بادشاہ سلامت، تۄہہِ حظ أنِوَن یہِ یور، بہٕ حظ چھُس مٲنِتھ۔ تہٕ تُہُنٛد حُکُم یُس زَن چھُ، سُہ حظ چھُ دۄہَے آسان، دۄہَے آسان میٛانہِ تالہِ پٮ۪ٹھ۔ مگر مےٚ ؤنۍتو تُہۍ کَتھ اَکھ مہربٲنی کٔرِتھ۔ یہِ نہ حظ چھَنہٕ کَتھٕے کَران۔ اَہَن حظ، أسۍ کیٛاہ کَرو أمِس یَتھ محل خانَس منٛز؟ نہ چھِ یہِ کٲنٛسہِ سۭتۍ کَتھ کَران تہٕ نہ کینٛہہ۔ یہِ نہ حظ چھَنہٕ وَنان تہِ کِہیٖنۍ زِ چھےٚ کۄس یہِ تہٕ آمٕژ کَتہِ چھےٚ تہٕ یہِ کیٛاہ ٲس تَتھ جنٛگلَس منٛز کَران۔ اَہَن حظ، بادشاہ سلامت، أسۍ کیٛاہ کَرو أمِس ییٚتہِ؟ ؤنۍ تَوَم بادشاہ سلامت۔ دوٚپمو حظ وزیٖر، بہٕ تہِ حظ چھُس أتھۍ کَتھِ منٛز حٲران زِ یہِ کیٛاہ ٲس تَتھ جنٛگلَس منٛز کَران کُنسٕے زٔنِس۔ نہ اوس تَتہِ أمِس بوے کانٛہہ، نہ خاندار، نہ مول تہٕ موج۔ بہٕ تہِ حظ گوس اَتھ کَتھِ منٛز پریشان، مگر مےٚ باسیو نہٕ مُنٲسِب یہِ تَتھَس ترٛاوٕنۍ بِلکُل تہِ کِہیٖنۍ۔ اَمے موٗجوٗب أنِم پانَس سۭتۍ، مےٚ أنِم پانَس سۭتۍ، مےٚ دوٚپ زِ بہٕ نِمَن محل خانہٕ، وَنہِ ما کینٛہہ، کَتھ ما کَرِ۔ مگر أمۍ نہ حظ ووٚن نہٕ کِہیٖنۍ۔ مےٚ باسان، یہِ ما چھِ کٔج، اَدٕ تھاوون ییٚتھۍ محل خانَس منٛز، کَرِ ییٚتھی محل خانَس منٛز خدمت، بوٗزوا؟ بیٚیہِ کیٛاہ ہٮ۪کو کٔرِتھ؟ تَتہِ ٲسِس جنٛگلی جانوَر، تِم حظ کھیٚیہِ ہانَس۔ أہنٛدے موٗجوٗب حظ کوٚرُم بہتر۔ مےٚ کیٛاہ پنٛنہِ موٗجوٗب سوٗنٛچ ما کینٛہہ؟ ہاں؟ دوٚپمَو، آیوٕ تُہۍ بیٚیہِ یَتھ شرٛٲپِتھ گَرَس نِش؟ ہاں؟ بہٕ نَے یِمو نہٕ اور کِہیٖنۍ، بوٗزوا؟ بہٕ نیرٕ ییٚتہِ پٮ۪ٹھ واپَس۔ مےٚ نہ چھُنہٕ اور گژھُن تٔمِس وادجہِ نِش کِہیٖنۍ نہٕ۔ سۄ چھےٚ بیٚنہِ، تِژھ بیٚنہِ نہ گژھِ نہٕ کٲنٛسہِ تہِ آسٕنۍ، بوٗزوٕ؟ تٕہٕنٛدے وجہ سۭتۍ روٗزۍ أسۍ 20 ؤرِیَن گَرِ نٮ۪بَر۔ اَدٕ وۄنۍ ٲسۍ أسۍ ٹھیٖک توتہِ، ییٚتہِ اوس وۄنۍ عادت گوٚمُت یَتھ جنٛگلَس منٛز روزان، مگر آے تور ژھٕنُن تَتہِ تہِ تاوَن اَسہِ۔ ٲسِن أنۍمٕتۍ خبر کَم مٕکٕرۍ پوش سۭتۍ، ییٚمہِ سۭتۍ أسۍ بَنے یِم جانوَر۔ وۄنۍ وَن تہٕ مےٚ، وۄنۍ کیٛاہ کَرو أسۍ؟ ہاں، تُہۍ چھِو تَمہِ پَتہٕ تہِ تٔمۍ سٕے پَتہٕ پَتہٕ گژھان، تٔمۍ سٕے وٕچھنہِ۔ تٔمِس نہ گژھِ نہٕ کِہیٖنۍ، بوٗزوٕ؟ سۄ مَرِ نہٕ، سۄ چھِ زِندَے، مگر تٔمۍ کٔرۍ أسی ختم۔ تٔمۍ ژھٕنۍ سٲنی زندگی تباہ کٔرِتھ۔ مگر تُہۍ دانٛد، تُہۍ چھِو نہٕ زٕہٕنۍ یہِ کَتھ سَمجھان۔ تۄہہِ چھُو وٕنہِ تہِ باسان سۄے پنٛنی بیٚنہِ خبر کیٛاہ، بوٗزوٕ؟ ہیا وَنان کیٛاہ چھُکھ ژٕ؟ ہاں؟ تاوَن زدہ، سُہ گوٚو یَس سٲلِم مٔشِتھ۔ ییٚمہِ ساتَن دۄہَس اوسُکھ آسان اورٕ پھٕٹِتھ آمُت، سۄ ٲسٕے گَرِ تھاوان، سۄ ٲسٕے تھاوان پَلو چھٔلِتھ، بانہٕ چھٔلِتھ، بَتہٕ سیُن ٲسٕے تھاوان تیار کٔرِتھ، بِستَر ٲسٕے تھاوان بِچھٲیِتھ۔ ہاں، آرامٕے یوت ہا اوسُے پٮ۪وان کَرُن، آرامٕے یوت۔ سُہ گوٚو یَس سٲلِم مٔشِتھ۔ اَہَن، تٕہٕنٛز غلطی نہ چھَنہٕ کٕہٕنۍ تہِ۔ تٔمۍ سا اوس بِچارِ گوٚمُت مٔشِتھ وَنُن زِ یِمَن لٲگۍزیو نہٕ تھَپھ کِہیٖنۍ، اَدٕ اَتھ منٛز کیٛاہ تٕہٕنٛز غلطی؟ مگر ژٕ چھُکھ تٔمِس دوش دِوان۔ یہِ نا گژھِ نہٕ جان بِلکُل تہِ کِہیٖنۍ۔ سۄ ہا آیہِ اَسہِ ژھارنہِ، مگر ژٕ چھُکھ تَمہِ پَتہٕ تہِ دِوان تٔمۍ سٕے اِلزام۔ اَہَن، یہِ سونٛچ بدلاو تا وۄنۍ مہربٲنی کٔرِتھ۔ وۄنۍ نا پَزِ نہٕ اَسہِ یِمَن کَتھَن پٮ۪ٹھ دھیان دیُن کِہیٖنۍ۔ اَسہِ ہا پَزِ وۄنۍ سۄے پَنٕنۍ بیٚنہِ ژھارٕنۍ۔ أسۍ ہا کَرہو تٔمۍ سٕے سۭتۍ کَتھ کَرنٕچ کوٗشِش۔ بوٗزتھا؟ بیا، وۄنۍ کٔمِس سۭتۍ کٔرِو کَتھ؟ تۄہہِ ٲسوٕ نا سۄ بیٚنہِ کھَران، دَپان ٲسوٕ نا تُہٕنٛدے وجہ سۭتۍ گٔے اَسہِ پرٛابلِم۔ نیٖرِو ژھٲرِوُن وۄنۍ۔ اَتہِ چھَو نہٕ بیٚنہِ ویٚنہِ کِہیٖنۍ تہِ۔ بوٗزوٕ؟ سۄ چھِ گٔمٕژ غٲب۔ اَتہِ چھُنہٕ کٕہٕنۍ تہِ۔ مےٚ ووت اَتہِ أتھۍ پٮ۪ٹھ تَتِتھَس نظر تہٕ نہ چھِ کانٛہہ نٮ۪بَر نیران نہ کینٛہہ۔ وۄنۍ گٔیَس بہٕ دارِ پٮ۪ٹھ، مےٚ دِژ تَتِتھَس نظر، تَتہِ تہِ اوس نہٕ کٕہٕنۍ تہِ نہٕ۔ وۄنۍ چھُوا لَڑٲے کَران تُہۍ؟ کٔرِو، کٔرِو تُہۍ لَڑٲے۔ وۄنۍ چھُو نہٕ اَتہِ بیٚنہِ بِلکُل تہِ کِہیٖنۍ، پَیی چھَنہٕ سۄ کوٚت چھِ گٔمٕژ۔ وۄنۍ ژھٲرۍ تو وۄنۍ سٲرسٕے جنٛگلَس منٛز، اگر مِلیوٗ تہٕ ٹھیٖک۔ بوٗزوٕ؟ کٔرِو تُہۍ لڑٲے، صرف کٔرِو تُہۍ لڑٲے۔ یورٕچ کَتھ مہٕ بوٗزِو بِلکُل تہِ کِہیٖنۍ۔ وۄنۍ چھُنہٕ فِکرے تَران أسۍ کِتھ کٲٹھۍ بَنو واپَس، واپَس کِتھ کٲٹھۍ بَنو أسۍ اِنسان۔ تٔمۍ سٕے یوت بیٚنہِ چھِ اَسہِ پَے، بیٚیہِ چھَنہٕ کٲنٛسہِ تہِ پَے کِہیٖنۍ۔ اَسہِ کُس وَنہِ یہِ راز زِ أسۍ کِتھ کٲٹھۍ بَنو واپَس اِنسان؟ أسۍ مَرو یِتھَے کٲٹھۍ جانوَر بٔنتھٕے، نَتہٕ ژھٕنہِ اَسہِ کانٛہہ شِکار کٔرِتھ۔ وٲے میٛانہِ خۄدا صٲبا، بہٕ ہٮ۪کہٕ نہٕ کٲنٛسہِ سۭتۍ کَتھ تہِ کٔرِتھ کِہیٖنۍ، نہ ہٮ۪کہٕ کٲنٛسہِ بٲوِتھ پَنٕنۍ سِتَم۔ اگر مےٚ 12 رٮ۪تَن کٲنٛسہِ سۭتۍ کَتھ کٔر، تہٕ میٛٲنۍ بٲے ہٮ۪کَن نہٕ پَتہٕ زٕہٕنۍ تہِ، تِم ہٮ۪کَن نہٕ پَتہٕ زٕہٕنۍ تہِ بٔنِتھ اِنسان واپَس۔ مےٚ چھُ وٕنہِ تہِ پوٗرٕ یقیٖن زِ تِم چھِ بَنیمٕتۍ جانوَر تِمَن پوشَن سۭتۍ تھَپھ کٔرِتھ۔ مگر کَرٕ کیٛاہ بہٕ، کِتھ کٲٹھۍ وَنہٕ بہٕ یِمَن بادشاہَن؟ یہِ بادشاہ کِتھ کٲٹھۍ سَمجھاوَن بہٕ زِ بہٕ ہٮ۪کہٕ نہٕ کَتھ کٔرِتھ بِلکُل تہِ کِہیٖنۍ؟ وٲے میٛانہِ خۄدا صٲبا، وۄنۍ کَر تہٕ پَننُے کینٛہہ چارٕ، وۄنۍ کَر تہٕ پَننُے کینٛہہ چارٕ، بہٕ ہٮ۪کہٕ نہٕ یہِ برداشت کٔرِتھ بِلکُل تہِ کِہیٖنۍ۔ خبر کَتہِ آسَن تِم میٛٲنۍ بٲے، خبر کَمَن جنٛگلَن منٛز آسَن نَژان۔ بہٕ چھَس دَپان، میٛانہِ خۄدا صٲبا، تِم ما آسَن کٲنٛسہِ کٔرمٕتۍ شِکار۔ وٲے میٛانہِ خۄدا صٲبا، پنٛنی رٲچھ کٔرۍزٮ۪کھ۔ بیٚیہِ مِلاو تہٕ اَسہِ واپَس میٛانہِ خۄدا صٲبا، اَسہِ مِلاو تہٕ اَسہِ بارنٮ۪ن واپَس میٛانہِ خۄدا صٲبا۔ بہٕ ہٮ۪کہٕ نہٕ کٲنٛسہِ سۭتۍ کَتھ تہِ کٔرِتھ بِلکُل تہِ کِہیٖنۍ۔ اگر نہٕ تِم مےٚ مِلے واپس، مےٚ باسان بہٕ ما کھٮ۪مہٕ زہر، کیٛازِکہِ تِہنٛزِ اَمہِ حالتٕچ ذِمہٕ دار چھَس صرف بٕے، بیٚیہِ چھَنہٕ تِہنٛزِ اَمہِ حالتہِ ہٕنٛز ذِمہٕ دار بِلکُل تہِ کٕہٕنۍ۔